حظ چھَس پانَے کَران موٚزوٗرۍ، مگر وۄنۍ حظ چھُنہٕ مےٚ ہٮ۪کتھٕے موٚزوٗرۍ کَرنَس یٲژ۔ أسۍ حظ چھِ وَنان مٔمی دۄہَے، مَما أسۍ کَر بَناوو مَکان؟ سُہ حظ چھِ وَنان کیٚنٛہہ چھُنہٕ، خۄدا صٲب سوزِ کُنہِ نَتہٕ کُنہِ دۄہ، کانٛہہ نَتہٕ کانٛہہ دۄہ آسہِ، ییٚمہِ دۄہ أسۍ مَکان بَناوو۔ أسۍ حظ چھِ آسان راتَس ہُشارَے یَتھ شَڈَس منٛز، شۄنٛگان حظ چھِنہٕ أسۍ کِہیٖنۍ تہِ نہٕ، ٹھوٚکھ ما گژھِ، ہاپُت ما یی، کینٛہہ ما یی۔ پَلو تہِ کِہیٖنۍ، تۭر حظ چھِ لَگان، اَسہِ حظ چھِ یِم تٔرٕنۍ پَلو، أسۍ حظ چھِنہٕ آز ہٮ۪کان کِہیٖنۍ۔ تَنہٕ پٮ۪ٹھ حظ ٲس مٔمی کَران موٚزوٗرۍ، وۄنۍ حظ چھِنہٕ أمِس تہِ ہٮ۪کَتھ کِہیٖنۍ، یہِ حظ مۄکلیو موٚزوٗرۍ کٔرۍ کٔرۍ۔ اگر نہٕ حظ اَسہِ مکان گژھِ تیار کِہیٖنۍ وَنٛدٕ برونٛٹھ، أسۍ حظ ہٮ۪کوٕے نہٕ ییٚتہِ بِہِتھ۔ أسۍ کیٛاہ حظ کَرو ییٚتہِ شیٖنہٕ مٔنٛزۍ؟ مےٚ حظ گٔے 11 ؤری لَڑان اَوے وَے کیسَس۔ کالہٕ چھِ وَنان صُبحَس دِمو، مۄکلان چھِنہٕ حظ ؤرِیا ؤری۔ ناظرین، آج ہم بانڈی پورہ عام شریف میں آئے ہیں ایک فیملی کے پاس۔ ناظرین و کرام، اس فیملی کو ہماری مدد کی بہت ضرورت ہے۔ اس سے پہلے بھی میں نے یہاں پہ ایک سٹوری بنائی تھی، اس سٹوری سے ان لوگوں نے مکان کا بنیاد رکھا ہے، لیکن اب ہمیں اس سے آگے بھی آپ لوگوں کی بہت زیادہ ضرورت ہے۔ میں آپ سبھی سے یہی گزارش کرتا ہوں، مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور اس فیملی کو ضرور مدد کرنا، کیونکہ اس گھر میں یہ بس ایک ماں اور دو بیٹیاں رہ رہی ہے، کمانے والا کوئی نہیں ہے۔ چلو ناظرین، اب ہم انہی سے جاننے کی کوشش کریں گے کہ آخر آج تک آپ لوگوں نے کس طرح سے زندگی گزاری ہے، ہم اسی فیملی سے جاننے کی کوشش کریں گے۔ چلو ناظرین، اب ہم اس ماں سے جاننے کی کوشش کریں گے کہ آخر اس کا کیا کچھ کہنا ہے اس کے حوالے سے۔ جی، ؤنِو حظ، تۄہہِ کیٛاہ چھُو وَنُن؟ بہٕ حظ چھَس ییٚکیٛاہ یَتھ شَڈَس منٛز۔ تُہۍ وٕچھِو حظ، مےٚ حظ چھِ ییٚتَس نۄم بٔچی زٕ۔ مےٚ نہ حظ چھُنہٕ کٕہٕنۍ طاقت۔ مےٚ حظ کوٚر سوشَل میٖڈیاہَن مَدَت، مےٚ حظ ہیوٚک پُلن بَنٲیِتھ۔ بیٚیہِ حظ ووت تُہۍ، اگر نہٕ حظ تُہۍ یِیِو، بہٕ حظ کَرٕ ہا خۄدکٔشی، گۄڈٕ کَرٕ ہاکھ نۄم کورِ، پَتہٕ کَرٕ ہا پانہٕ۔ مگر تُہۍ آو نہٕ حظ، تۄہہِ بَچٲیِو أسۍ تَمہِ خۄدکٔشی نِش۔ تہٕ تۄہہِ اوسوٕ اِرادٕ کوٚرمُت، أسۍ کَرو سُہ۔ اَہَن حظ، آ، اَسہِ حظ اوس کوٚرمُت اِرادٕ، أسۍ کَرو خۄدکٔشی۔ اَہَن حظ، بہٕ ٲسٕس تَنہٕ موٚزوٗرۍ کَران، ٲسٕم ہٮ۪کَتھ، ٲسٕکھ یِم تہِ پالان پَنُن پان۔ مےٚ کَتہِ چھِ وۄنۍ ہٮ۪کان موٚزوٗرۍ کَرنَس؟ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان لوٗکَن وَنُن؟ بہٕ حظ چھَس لوٗکَن یَژھان یی وَنُن، پُلَنٛد حظ بَنوو مےٚ تُہٕنٛدِ مَدتہٕ سۭتۍ۔ بہٕ حظ بَناوہاکھ کَمرٕ زٕ۔ أسۍ حظ چھِ یَتھ شَڈَس منٛز، اَسہِ حظ چھِ تۭر لَگان ییٚتہِ، باتھ روٗم نہ حظ چھِنہٕ، بُتھ نہ حظ چھِنہٕ ہٮ۪کان چھٔلِتھ۔ نیٚبرٕ کَنہِ حظ چھِ نَلکہٕ، اَتھسٕے حظ چھِ سرٛان تہِ کَران، اَتھسٕے حظ چھِ بُتھ تہِ چھَلان۔ دۄہ کھۄتہٕ دۄہ یِوان چھِ وَندٕ۔ بہٕ ٲسٕس وَنان، وَندَس کُن کیٛاہ کَرو أسۍ؟ اگر حظ وۄنۍ مےٚ آو مَدَد کَرُن، بہٕ تہِ حظ بَناوٕ ہا کَمرٕ زٕ، بہٕ تہِ تھاوہَکھ نۄم بٔچی تَتَس نَسَن۔ یِم تہِ دَپہٕ ہَن، نہ، سٲنۍ زِندگی چھِ کہِ۔ اچھا، گَرَس منٛز کُس چھُ؟ زینَن وول چھا کانٛہہ؟ بہٕ حظ چھَس پانَے کَران موٚزوٗرۍ، مگر وۄنۍ حظ چھُنہٕ مےٚ ہٮ۪کتھٕے موٚزوٗرۍ کَرنَس یٲژ۔ گوٚو، تُہۍ چھِو پانَے موٚزوٗرۍ کَران اور یِمَن کورٮ۪ن دۄن چھِو پالان؟ اَہَن حظ، آ، بہٕ حظ چھَس پانَے موٚزوٗرۍ کَران، یِم چھَسَکھ پالان، یِم چھَسَکھ پَکناوان، مگر وۄنۍ کَتہِ چھِ مےٚ ہٮ۪کَتھ موٚزوٗرۍ حظ تہِ؟ بہٕ ژھیٚنِس نہٕ حظ موٚزوٗرۍ کٔرۍ کٔرۍ تہِ۔ نیٚچوٗ کیٛاہ چھُو کَران تۄہہِ نیٚچوٗ؟ ہے، سُہ حظ چھُ واریاہ لۄکُٹ۔ اچھا، سُہ چھُ لۄکُٹ۔ موٚزوٗرۍ ہیٚکہِ نہٕ سُہ کٔرِتھ۔ نہ، سُہ گٔے، مےٚ حظ چھِ زٕ چھِ نۄمَے بٔچی زٕ۔ اچھا، وۄنۍ چھِ تُہٕنٛز گُزٲرِش یِہوٚے لُکَن، اَسہِ کٔرِو مَدَد۔ اَہَن حظ، بہٕ تہِ حظ کھالہٕ ہاکھ یِم کَمرٕ زٕ، یَتھ حظ چھِ وَندٕ یِنہٕ وول۔ أسۍ تہِ حظ بیٚہمہٕ ہاو کُنہِ کَمرَس منٛز۔ أسۍ حظ چھِ شَڈَس منٛز ییٚکیٛاہ۔ ییٚمہِ برٛونٛہہ بَنایے اَسہِ سٹوری، تَمہِ سۭتۍ گوٚوا تۄہہِ کینٛہہ مَدَد؟ تَمہِ سۭتۍ حظ ہیوٚک مےٚ پُلَنٛد بَنٲیِتھ۔ اچھا، گوٚو بُنیاد بیڈ دیُتوٕ تۄہہِ تَمہِ سۭتۍ؟ اَہَن حظ، تَمہِ سۭتۍ حظ ہیوٚک مےٚ پُلَنٛد بَنٲیِتھ۔ ییٚتہِ یَپور کٔرِن حظ اَسہِ یِم مَدَد، بہٕ ہٮ۪کہٕ ہا یِم کَمرٕ زٕ حظ ہیوٚر کُن کھٲلِتھ۔ أسۍ تہِ بَسہٕ ہاو مَکانَس منٛز، أسۍ تہِ وٕچھ ہاو مَکان کیُتھ چھِ آسان۔ أسۍ حظ چھِ کَران تمام لوٗکَن گُزٲرِش، مہربٲنی کٔرِتھ کٔرِو اَسہِ مَدَد۔ اَسہِ حظ چھِنہٕ پَلو تہِ کِہیٖنۍ، اَسہِ حظ چھِ یَتھ شَڈَس منٛز تۭر حظ لَگان۔ أسۍ حظ چھِ وَنان مٔمی دۄہَے، مَما أسۍ کَر بَناوو مَکان؟ سُہ حظ چھِ وَنان کیٚنٛہہ چھُنہٕ، خۄدا صٲب سوزِ کُنہِ نَتہٕ کُنہِ دۄہ، کانٛہہ نَتہٕ کانٛہہ دۄہ آسہِ، ییٚمہِ دۄہ أسۍ مَکان بَناوو۔ أسۍ حظ چھِ وَنان تمام لوٗکَن، مہربٲنی کٔرِتھ کٔرِو اَسہِ مَدَد، أسۍ تہِ بَناوہو مَکان۔ مہ ہیٚیِو تُہۍ پریشٲنی، اِنشاء اللہ لوٗکھ کَرَن۔ پَلو تہِ کِہیٖنۍ، تۭر حظ چھِ لَگان، اَسہِ حظ چھِ یِم تٔرٕنۍ پَلو، أسۍ حظ چھِنہٕ آز ہٮ۪کان کِہیٖنۍ۔ تَنہٕ پٮ۪ٹھ حظ ٲس مٔمی کَران موٚزوٗرۍ، وۄنۍ حظ چھِنہٕ أمِس تہِ ہٮ۪کَتھ کِہیٖنۍ، یہِ حظ مۄکلیو موٚزوٗرۍ کٔرۍ کٔرۍ۔ وٕنیُک تام ٲس یِہوٚے موٚزوٗرۍ کَران، تۄہہِ اوسوٕ پانہٕ؟ اَہَن حظ، نہ حظ پوٚر اَسہِ تہِ نہٕ کینٛہہ، أسۍ حظ روٗدۍ اَن پَڑے۔ اچھا، گوٚو اَمے موٗجوٗب روٗزِو تُہۍ اَن پَڑھ، کیٛازِ تۄہہِ اوسوٕ نہٕ گُزارٕ۔ اَہَن حظ، اَہَن حظ۔ وَن حظ بیٚنہِ، کیٛاہ دٔلیٖل چھِ؟ وۄنۍ حظ وٕچھِو تۄہہِ سٲنۍ حالات، وۄنۍ حظ چھِ أسۍ کٔشیٖرِ ہِنٛدٮ۪ن لوٗکَن کَران گُزٲرِش، اَسہِ کٔرِو حظ مَدَد۔ اَسہِ حظ کوٚرُکھ تِمو تھوڑا بہت مَدَد، اَسہِ حظ ہیوٚک مَکانَس بیڈ دِتھ۔ وۄنۍ کٔرِن حظ اَمہِ برونٛٹھ تہِ مَدَد، یُتھ حظ أسۍ کَمرٕ زٕ ہٮ۪کو بَنٲیِتھ۔ وَنٛدٕ تہِ حظ چھِ پَکان، اَسہِ حظ چھِ واریاہ زیادٕ مُشکِل یَتھ شَڈَس منٛز، حظ چھِ تۭر آسان صُبحٲے شامَن زیادَے۔ أسۍ حظ چھِ وَنان، أسۍ کیٛاہ کَرو وۄنۍ؟ اگر نہٕ حظ اَسہِ مکان گژھِ تیار کِہیٖنۍ وَنٛدٕ برونٛٹھ، أسۍ حظ ہٮ۪کوٕے نہٕ ییٚتہِ بِہِتھ کینٛہہ۔ أسۍ کیٛاہ حظ کَرو ییٚتہِ شیٖنہٕ مٔنٛزۍ؟ وۄنۍ حظ بیٚہمو أسۍ کِراے کُنہِ جایہِ، مگر أسۍ مہ حظ ہٮ۪کو کِراے تہِ دِتھ کِہیٖنۍ۔ تِم پونٛسہٕ کَتہِ حظ اَنو أسۍ؟ أسۍ حظ چھِ وۄنۍ لوٗکَن کَران یِہوٚے گُزٲرِش، اَسہِ کٔرِو حظ مَدَد، أسۍ تہِ ہٮ۪کو کَمرٕ زٕ بَنٲیِتھ۔ اَوے کیس چھُنہٕ حظ تَران، آز چھِ غریٖبَن اَوے کیس دِوان مکان خٲطرٕ۔ چھُوا تۄہہِ فارم وارم بٔرمٕتۍ؟ مےٚ حظ گٔے 11 ؤری لَڑان اَوے کیسَس۔ کالہٕ چھِ وَنان صُبحَس دِمو، مۄکلان چھِنہٕ حظ ؤرِیا ؤرِیا، دَپان چھِ بیٚکہِ ؤری دِمو، بیٚکہِ ؤری دِمو، بیٚکہِ ؤری۔ پَرُس تہِ حظ ووٚنُکھ، دوٚپُکھ برونٛٹھ حظ دِمو۔ یُہُس تہِ حظ آے یِم، یِمو حظ وٕچھ حظ بہٕ ییٚتہِ میٛٲنۍ پُزِشَن، مگر یِمو حظ دِتُکھ نہٕ مےٚ اَوے کیس کِہیٖنۍ تہِ نہٕ۔ دوٚپُکھ، ہے، وۄنۍ گٔیَکھ ژٕ ڈِلیٖٹ۔ تَنہٕ حظ ٲسٕس بہٕ لِسٹَس منٛز تہِ، دوٚپُکھ، یا آن لاین تہِ کوٚر، کیٛاہ تام تہِ کوٚر۔ وۄنۍ ییٚلہِ خلقَن ترٛٲیِکھ نہ حظ، مےٚ ووٚنمَکھ، مےٚ کوٚت گوٚو اَوے کیس؟ دوٚپُکھ، ہے، چون ہسا گوٚو ڈِلیٖٹ۔ تُہۍ حظ وٕچھِو أکیٛاہ کاکَس، بہٕ گٔیَس سارنٕے، بی ڈی او صٲبَس گٔیَس، وی ایل ڈبلیو صٲبَس گٔیَس، سارنٕے حظ پھیٖرٕس بہٕ۔ مگر مےٚ نہ حظ دِتُکھ نہٕ کینٛہہ، یہِ حظ دِتُکھ تِمَن، یِم نہٕ اَتھ لایق ٲسی تہِ نہٕ۔ تہٕ مےٚ نہ حظ دِتُکھ نہٕ ٹوٹلی کِہیٖنۍ تہِ نہٕ۔ اچھا، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان لُکَن وَنُن؟ بہٕ حظ چھَس لُکَن وَنان، مےٚ چھِ وٕنکیٚنَس مَدتٕچ ضروٗرت، بہٕ کھالہٕ ہا یِم کَمرٕ زٕ ہیوٚر کُن، تَوَے لَگہِ ہا أسۍ تہِ بَچہٕ ہَن ییٚمہِ سردی نِش۔ أسۍ حظ چھِ کانٛگرِ رَٹان آز، ییٚتہِ چھِنہٕ حظ تۭر، ییٚتہِ چھِ زیادَے پَہنَس تۭر آسان۔ أسۍ حظ چھِ کانٛگرِ زورٕ راتَس آسان ییٚتہِ حظ۔ وۄنۍ اگر یِم مےٚ مَدَد کَرَن حظ، بہٕ کھالہٕ ہا یِم کَمرٕ زٕ ہیوٚر کُن۔ أسۍ تہِ بیٚہمہٕ ہاو مکانَس منٛز، أسۍ تہِ وَنہٕ ہاو اَسہِ تہِ بَنے کَمرٕ زٕ۔ باتھ روٗم نہ حظ چھِنہٕ، واریاہ مُشکِل حظ چھِ۔ پٮ۪ٹھٕ حظ چھِ وَندٕ یِنہٕ وول۔ چلو، ٹھیٖک چھُ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، میں آپ سبھی سے یہی گزارش کرتا ہوں، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور اس فیملی کو ضرور مدد کرنا۔ اگر کوئی اس کو مدد نہیں کر سکتا ہے، کم از کم اس ویڈیو کو شیئر تو کر سکتا ہے۔ چلو ناظرین و کرام، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔